سامعین و ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ طرز تہٕ تحریر سلسلس واش کڑان تہٕ پٔتِم سلسلہٕ برونٛہہ پکناوان چھُ از پیش خدمت مضموٗنِ انشوک دوٚیِم قسط۔ تہٕ از کرو أسۍ پیش ییٚمہِ مضموٗنٕچ پوٗنٛژِم چھیر، تہٕ ییٚمہِ چھیرِ پٮ۪ٹھ چھُ ییٚمہِ مضموٗنُک درد شروع سپدان۔ تۄہہِ کرو گوش گُزار زِ یہِ مضموٗن چھُ لیوٚکھمُت منشی مصطفیٰ علی رحمۃ اللہ علیہ صٲبن، یِمو زن لغوی اعتبارٕ لفظ انشا واریاہو طریقو استعمال چھُ کوٚرمُت۔ اکھ انشا یعنی اندباس، یعنی شروع، بیاکھ انشا یعنی دروازٕ یا بر، یعنی فرماوِ شاہ پرس بہشت کِس برس پٮ۪ٹھ۔ تہٕ یا چھُ لفظ ابتدا استعمال آمُت کرنہٕ، یا انشا، یا نشا، یا نشا، یا تہٕ رجا، یا تہٕ یزدنِس برس پٮ۪ٹھ۔ ؤلِو سپدو پیش مضموٗنِ انشوک دوٚیِم قسط۔ مگر سۭتی چھم گُزٲرِش یہِ زِ یہِ ایپیسوڈ یا یہِ قسط وٕچھزیون برابر ٲخرس تام، لایک، کمنٹ تہٕ سبسکرائب تہِ کٔرزیون چینل۔ نتہٕ سُہ ظُلمہٕ دروازٕ یزدٕ سون اسہِ مشا۔ یتھ پٮ۪ٹھ آسہٕ بند کٔرمٕژ دٮ۪دِ فٲطمٕنہِ کورِ زنجیٖر کٔرۍ کٔرۍ کران آسہٕ بایہِ بایہِ سید بایہِ۔ ٲسِکھ دِوان شامی پامہٕ، یوٗت کیٛازِ چھُو بران؟ مۄکلاویو ییٚمہِ برٕ بابہٕ کیبر کُشا۔ ظُلمو تِم تریشہِ ۂتۍ بۄچھِ ۂتۍ پٔکۍمٕتۍ تھٔکۍمٕتۍ۔ ؤسۍ ؤسۍ پٮ۪وان یِوان آسکھ تمہِ تاپہٕ کرٛایے۔ گرٛایے۔ ٲسٕکھ دپان بیٖب زینب ظٲلمو یوٗت کیٛاہ ناد۔ کۄنہٕ چھُو خۄدا یاد پٮ۪وان۔ ظٲلمو مٲرۍووم سٲربٲے بنٛد تہٕ اولاد۔ وُنہِ چھِو نا شیلان۔ ٹھہرِ کوٗت کال تاپہٕ کرٛایہِ زینل عباد۔ وۄتھٕ دَنہِ بیمار نیم جہانے۔ تھکھ کڑن اکھ گرا دیٖتوس، یہِ کیُتھ بے داد۔ نتہٕ کٔڑتوس زولانہٕ۔ ظٲلمو اسہِ وۄتھٕ دنہِ تاپہٕ تتہِ سیٚکہِ سۭتۍ لارے پاد۔ تُہۍ پانس بِہِتھ چھِوٕ کٔرِتھ سایہِ بانہٕ۔ اسان دپکھ ابن سعد یوٚتام واتہِ یزدٕ سُنٛد ارشاد۔ بر اژنُک چھُنہٕ امکان۔ دِیہِ فریاد بیٖم زینب، بوز فی سبیل اللہ۔ سون داد بوز یا رسول اللہ۔ چھِ ہاے تھٲومٕتۍ وۄتھٕ دنہِ تاپس یزدٕنِس برس پٮ۪ٹھ چٲنۍ یتیٖمو۔ بٔڈِ بابو نتہٕ کورِ مٲلۍ بابن ابو ترابن کیٛاہ بوزُن نا یہ سٲنۍ اسیری۔ سُہ کورِ مول ییہِ ہے تہٕ پنٕنۍ دٲدۍ باوٕ ہس ہاوٕ ہس کۭتۍ لٲگۍ نم تٲزیانہٕ شُمران شریری۔ دپس بابو کربلا پٮ۪ٹھ ننہٕ وٲرۍ پٔچ سۄے شام لٔج سۄے بابہٕ وۄنۍ تھٔچ سۄے شہرن پھیٖرۍ پھیٖرۍ۔ بٲیِس امام حسینس خوٗن منٛزٕ سر تہٕ جامس نکھ دِژمس وُنہِ چھِم جامن تسٕنٛدِ رتہٕ پیٖری۔ سُہ شرمدار حال سون وُچھتھ دوٗر ژلہِ سوٗرا ملہِ۔ فقیٖری۔ دپہس جگر ژوٚٹنم عالم گوٚٹ کوٚرنم تٔمۍ ہرمُلہٕ تیٖری۔ ییٚمہِ سۭتۍ آبہٕ آبہٕ کران بابٕژ کۄچھِ پٮ۪ٹھ دیُتنم جان دۄدِ رٲتھ صغیٖری۔ بوزِ ہے ییٚلہِ ریشہٕ چھٔتِس تریشہِ ہوت أچھ گاو مورنَس پٮ۪ٹھ نرِ۔ اتھ موٗران آسہِ ہے کران جزا فضا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔